گرین خوشاد پن دامان نازدین ترینت محفل پر پن سائے سائے گستر روزن مگر براہ کرم آرام سان یم چھ سٹھا مولی لہر یم چھ سر وولی ہر یم چھ ہند وجود نازدین مز کھت می تہند سینے مبارک مز کھت می جگر مز کھت می تمی ناگ مز کھت می اس ناگ ہندس وجود مبارکس مز چھ الحوض المورود کبری تہ ہمارے سندر فرماون سون دسگیر فرماون میون جد پاک سید کامل صلی اللہ علیہ وسلم تمن ہند صفت نازنین تم الحوض المورود پوشون ناگا یت سا وزی یس ہمیشہ باقی تمی ناگ مز حرف بی سراپا ترجمان قرآن و حدیث سراپا مظاہر قرآن و حدیث سراپا الائی قرآن و حدیث لہذا محبت سان بامبر ورائے اکس اخ تھپ دن ورائے یمن حرفن سٹھا لول سان محبت سان آرام سان وقت چھ وقت شریب تم بھود لدی من بعد سکری ولا نلتم علوی والتسوالی مقامكم الأولى جمع ولكن مقامي فوقكم ما زال علي أنا في حضرة التقريب وحدي يصرفني وحسبي ذو الجلال أنا البازي أشهب كل شيخ ومن ذا في الرجع ليعطي مثالي كساني خلعة بدراز عز وتوجني بتيجان الكمال وأطلعني على سر قديم فقلدني وأعطاني سؤالي وولاني على الأقدار جمعا فحكمي نافذ في كل حالي فلو ألقيت سري في بحار لسار الكل غورا في الزوادي ولو ألقيت سري في جبال لدكت واختفت بين الرمال فرموك اگر وہ پن سر تراو پہاڑ تمن گشن ریز ریز سیک بنک تم چھ علماء کرام مشائخ عظام صاحب واقف اسرار قصید شریف تم زان چھٹ پھل ہندس سائس تم ہندس نسبت من اس کیا کلام کرو ات متعلق یہ تمن خبر امچ قدر زان فخر الوائزین قاضی غلام محمد صاحب امچ قدر زان مولانا بخاری صاحب امچ قدر زان جگید علماء کرام عرب و اجم امچ قدر زان ابو الایتام شیخ ابو بکر صاحب خیر اللہ شریف قائد یل تم شروع کرن قصید شریف تک زن سوری ہلن رقص تم شروع کرن کتاب المدد یا غوث اعظم المدد اتی کرن پتہ قرآن حدیث سلسلہ شروع وہ گوڑیت بانن زانن جی شاہی جیلان محی الدین یم تری چیز یونیک لا مثال اللہ اسم ذات محمد صلی اللہ علیہ وسلم نام پاکی محمد عربی صلی اللہ علیہ وسلم رسول اللہ ما کان محمد ابا عہد من رجال ولیکن رسول اللہ ساروی کو تھوڑ کتاب رسول اللہ یہ یونیک محمد صلی اللہ علیہ وسلم ام پت تریم نام مبارک بطرز ولایت سید الاولیاء محی الدین دین اس زندہ کرنے امن ہو چھن کا کائنات اعلان کر ان البازی و عشر شہباز تمام شیخن پیرن پیٹ فوق ما فوق فوقیت چھ اللہ تعالی اللہ تعالی بس خاوتی جی دی پاک پن و من جا ور تہم لفظ عربی لوگ جان لو جان و من جا پھر رجال یت نسال کس آو بخشاو یوت یوت می آو بخشاو از دربار محمد
أمۍ چھِ یہِ حقیٖقت یوٚتَن نَس أسۍ وٲتۍ وٕنکٮ۪نَس یِم چھِ سٲری سِر وٲلی یوت حرف. اگر بہٕ پَنُن سِر ترٛاوٕ پہاڑو ریز ریز گژھنَکھ سٮ۪کھ بَنٮ۪کھ پانَے فرماوَن اَتہِ گوٚو کَمپٕلیٖٹ مَم آڈیَنسَس فیس کَرنٲے سون شاہی خاموش روٗد سۭتۍ یِم چھِ پانَے یِمَن فرماوان تُہۍ کیٛازِ چھِو نہٕ پرٛژھان سِر ترٛاوو سٲیِل گوٚو کھڑا حضرت ییٚلہِ تۄہہِ اِجازت دیُتوُ أسۍ ہٮ۪کو نہٕ جسارت کٔرِتھ تُہۍ پرٛژھنَس کیٛازِ تُہُنٛد وجوٗد نازدیٖن چھُ تُہۍ چھُو اہلِ بیتِ رسوٗلِ رحمت تُہۍ چھُو سراپا تِہُنٛدُے نوٗرِ پاک تُہۍ چھُو نجیٖبُ طرفین حسنی حُسینی سید أسۍ کیٛاہ چھِ سہرت کَران وۄنۍ ییٚلہِ تُہۍ اِجازت دیُتوُ تیٚلہِ فرمٲیتو کیٛاہ کُس سِر ترٛٲیِو کُس سِر چھُ تُہۍ نِش یُس تُہۍ پہاڑَن ترٛٲیِو ریز ریز گژھنَکھ سٮ۪کھ بَنٮ۪کھ اِستفسار چھُنا وۄنۍ وۄنۍ چھُنا جواب دیُن فرمویکھ قرآنِ مجیٖد چھِ آیت کٔرِتھ تِلاوت یادٕے چھُ سارنٕے بہٕ چھُس یاد دِہٲنی جسٹ رِماینڈَر اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم لو انزلنا هذا القرآن على جبل لرأيته خاشعا متصدعا من خشية الله وتلك الامثال امثال نضربها للناس لعلهم يتفكرون اللہ تعالیٰ فرماوان اگر بہٕ یہِ قرآنِ مجیٖدُک سِر ترٛاوٕ پہاڑَن تِمَن گژھن ریزٕ ریزٕ سٮ۪کھ بَنٮ۪کھ قرآنِ مجیٖد کِس سِرَس سۭتۍ نَشِقاتِ قرآنِ مجیٖد کیٛاہ نَشِقاتِ ریفرَنس ٹُو دِ کَنٹیکٕسٹ قرآنِ مجیٖدُک عبارت مین معنی گوٚو چھِ پاک فرماوان مےٚ تُج یِہوے آیتہِ کٔریٖما اَمیُک مُعقل اَمِکۍ خواص اَمِکۍ رموٗز اَمیُک سِر یہِ کینٛہہ سا اَتھ منٛز بٔسِتھ اوس سُہ بَسووُم پَنٕنِس وجوٗد یِم ناز بہٕ حیثیت بندے خۄدا بہٕ حیثیت اُمتی رسوٗلِ عربی صلی اللہ علیہ وسلم مگر بہٕ حیثیت اہلِ بیتِ رسوٗلِ عربی صلی اللہ علیہ وسلم عبد القادر مشہوٗر اسمی میون ناو چھُ مشہوٗر معروٗف کایناتَس منٛز عبد القادر قادر رۄبہٕ سُنٛد بند سراپا توحید اللہ اکبر سراپا اللہ تعالیٰ سُنٛد وحدٲنیت نٔے راوَن قٲدِر رۄبہٕ سُنٛد بند یہِ چھُ مشہوٗر نامہِ مُبارک مگر ہوش کٔرۍزیو مےٚ چھُ دوٚیِم اَتھ دوٚیِم ہن اَتھ سۭتۍ بَڑٕ اہم چیٖز وَ جدی صاحب العین میون جدی پاک چھُ صاحبِ عینہِ کمال صاحبِ عینہِ کمال کمال کہِ ناگُک صاحب عین وَنن ناگس تہِ عین وَنن مُشاہدس تہِ عین وَنن یہِ کینٛہہ سا سِر چھُ تَمیُک حٲمِل آسنَس اہلِ علم چھِ جان رازَن ہٕنٛز خبر جٔیٖد علماء کِرام چھِ زانان یِم کَم حرف چھِ تِمو اِستعمال کٔرمٕتۍ یِم زَن گۄڈنِکِس نمبرَس پٮ۪ٹھ چھِ کَہَن ناوَن منٛز بغداد شریٖفَس منٛز چھُ تَتہِ لیٖکھِتھ دروازِ مُبارکَس اللہ کَہہ ناو مگر کَہَن ناوَن منٛز گۄڈنیُک نامہِ مُبارک عالم ربٲنی جٔیٖد عالم ربٲنی سون شاہی جیٖلان اعلان لولُک اعلان درست العلم حق تصر تہِ قطبن ونیل تُہ سعد امہِ مولا موالی اَسہِ کوٚر گۄڈنٮ۪تھ علمہِ ظٲہِر حٲصِل علمہِ قرآن علمہِ حدیٖث علمہِ فِق علمہِ منطق علمہِ رمل علمہِ کیٖمیا علمہِ نجوٗم یِم چھِ سٲری علوٗم قرآنِ مجیٖدَس سۭتی وابستہٕ دیٖنَس سۭتی وابستہٕ ییٚلہِ مولا علی فرماوان کلام اللہ تعالیٰ بدر کریٖم فرماوان جمیع العلوٗم فی القرآن لیکن تقاصر عنہ افہام الرجال سٲری علوٗم یِم دیٖنی یا دُنیاوی دیٖنی یا دُنیاوی فی القرآن سٲری قرآن جمع لاکِن تقاصر عنہ افہام الرجال لوٗکَن ہٕنٛدۍ ذہن علماء کرامَن ہٕنٛدۍ ذہن اہلِ علمَن ہٕنٛدۍ ذہن اِنٹلیکچُوَل کلاس یَتھ أسۍ کۭتیاہ تہِ ویز ریڈیو ٲسۍ تھاوان کۭتیاہ تہِ علوٗمَن پٮ۪ٹھ دَسترَس تھاوان وٲلۍ ٲسۍ تھاوان تقاصر عنہ افہام الرجال تِم چھِ تِمَن علوٗمَن نِش تقاصر گوٚو تِمَن چھِنہٕ توٚتَن دَسترَس کینٛہہ نہ چھَکھ ٲسمٕژ نہ چھَکھ وٕنکٮ۪ن نہ روزٮ۪کھ نہ ہیٚکن توٚتَن وٲتِتھ تیوٗت چھُ یہِ بہرِ زُخار سا ٹھانٹھے مرتا ہوا سمندر قرآنِ مجیٖد لوٗکَن ہٕنٛدۍ ذہن رِجالَن ہٕنٛدۍ افہام گوٚو ذہن ہیٚکن نہٕ توٚتَن وٲتِتھ کینٛہہ اَتھ منٛز چھُنہٕ ضروٗری وۄنۍ علمہِ قرآن حدیٖث اگر چھِ یہِ حقیٖقت چھِ فرمومُت چھُکھ علمہِ دیٖن قرآنُک حِفظ تو حدیٖث یَتھ مجلِس منٛز چھِ اہلِ علم یَتھ منٛز چھِ اہلِ نِسبت یَتھ منٛز چھِ صاحبِ اِدراج یَتھ منٛز چھِ جِنابِ علامہِ بابا دوٗدی خٲقی سٕنٛدۍ فرزَن بِہِتھ یِمَن نِسبت چھِ کوی محبوٗب العالمَس سۭتۍ اَسہِ چھِ سٮ۪ٹھاہ ناز یہِ ییٚمہِ آیہِ پَرو تَمہِ آیہِ پَرو اَڑگوٚٹ مَڑگوٚٹ مُڑے محض آسنہٕ کِس حیثیتَس منٛز أسۍ کیٛاہ جسارت کَرو مگر ناز چھُ یِہِنٛدِس وساتَتَس نِسبتَس تحت تھَے سورُے منظوٗر بہٕ سَکھاوَتہِ محبوٗب العالم بہٕ سَکھاوَتہِ حضرت علامہِ بابا دوٗدی خاقی بہٕ سَکھاوَتہِ تِہِنٛدۍ خۄلفاے کِرام بِل اِختِساس بابا حیدر ریٖشی یِہِنٛدِس ہمسایی منٛز درواجہِ پاکِستان یِم بَسان چھِ یِمَن مُتعلِق فرمو علامہِ خٲقِیَن بوٗد بابا حرجی ریٖشی تا
تابع پیران غیب با همه سهوب آخر از تبعیتش افخر شده است. فرموک میشور اشمال سبس پر فخر تروح لش مرید چم از قسم اولیاء تمن ترهان لشن مریدن منسوم فخر اشمال سبس گرد المریدین مرتب کرنس پر میں کچھ مز آیم تلاوت قسم یوی زانی اولیاء کرام اولیاء کرام سوری شی از مریدانی سوری اولیاء چھس مرید باقی چھ غلامن من یتن یس جائے تہ زکتے دن کس کتن شوی جائے تس تہ تھی کا ہک دیشا سار دیور پان کھسے بون پان ویسے یو شیطان سست تہ تھی تو ایشا توجہ مگر اولیاء کرام چھ سوری مرید ورد المریدین کر مرتب اللہ میں کھکی سبو در مدھی محبوب العالم شکر للہ حال من ہر لحظے نے کتر شدست شیخ شیخان شیخ حمزہ تامرہ رہ بر شدست سوری کمپائل کریت سوری جماعت ادوین اسمت جماعت ادوین اسمت اینی کورک بیان جتے من خدمت اسمت سراپا قرآن حدیث تحریفی مرشیدی پاؤنی کم اوصاب کشن اوصاب حمیدہ آسن مرشیدی پاؤنی بابا دو بیدی کھائی کی دون میں اس محبوب العالم سے یم صفات یم صفات یم صفات یم چی پوچ پوچ جانشین رسول عربی صلی اللہ علیہ وسلم یم چی پوچ پوچ تو رسول اللہ گفتا ہر تقی آلے من اس کل تقین و نقین عالی شکر کس باغ نبی پیدا یقین و برشد اس یم چی پوچ پوچ جانشین خلیفہ رسول عربی صلی اللہ علیہ وسلم چون رسول اللہ گفتا صلی اللہ علیہ وسلم پیر مانند نبی قیب و مومن کز و کز بے نبی منکر شد اس یم چی پوچ پوچ صاحب کرامات ات پر نبی نازنین صاحب معجزات معجزات ان چھوٹ چھ کرامات اتے پوچ میون محبوب العالم صاحب کرامات معجزات کس چھٹس میں فضلس میں بڑا حضرت کو سپاہ کو بوئی فرمو کسی دے شریف زمان شریف تم فوت لکی ممباد سکری تو چوو میون چھوٹ یہ کیسا بو چاہت گوس ایم چھوٹ چوو اے اولیاء کرام ولا نلتم علوی و اتصالی تو ہے کیوں نے میں اس مقام تقرب سوا جتے ہیں قطعن اتے بہت چی موجزات انہوں چھوٹ کرامات اتے بہت انبیاء کرام ان جانشین چی اولیاء کرام اللہ اکبر چوہ توجہ فرمو کئی ببو جہل سیاہ دل معجزہ باور شد منکر ار باور ندارت ای کرامت دور نے اے محبوب العالمین کر دوہی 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 مرد زندہ کٹہار طرفس چگام شیت وری لیشنس عمر تم کر یہ رفض کر مت آسن یہ شیعہ سنی طرز نبر رفضس من یمن توڑ دیت محبوب العالمین بول بالا کرنے خاطر اہل سنت والجماعت سنی حنفی مسلمان بند خاطر مصطفی را صلی اللہ علیہ وسلم علی اصحاب دیدہ بارہا زا سبب شد بر مذہب سنی راشک تر شد بار بار وچک دیدار کر رسول رحمت اللہ صلی اللہ علیہ وسلم خلفائے راشدین ہیت صحابہ کرام ہیت یلی عرضا کرنے حضرت تو کیا چھو تو شو سنی مسلمان میانی محبوب العالم فرمویک میں وش بار بار رسول عربی صلی اللہ علیہ وسلم دیدار کرم تہن خلفائے راشدین عشق سنگی صحابہ کرام عشق سنگی مصطفیٰ را حمل اصحاب دیدہ بارہا زان سبب شد بر مذہب سنی اور عاشق تر شد یہ سب وجہ جی بشت سنی حنفی مسلمان اہل سنت والجماعت سے واپس دیتا مین محبوب العالمین پر بشت اشارن کنایت مز کرن کات کیونکہ اہل علم چھو بنا کئی یس آڈینس بھی فیس کرن چھو اشارن کنایت مز چھو واریان معاملاتن حل کرن بس خوابت ورد المریدین یتھے پر شیعہ و سنی یہ کیس شیعانی علی موش پر غسل نازنین محمد عربی صلی اللہ علیہ وسلم مولا علیہن چشمان مبارکن ہم سوری آبی زلال چو فرمو خوئے گو میون ولایت مکمل یہ پر روی توتا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ خلافت سنبھالن اس پر اتھل پتھل ہو اس گمس فاروق اعظم درانے پر تلوار ہے رضی اللہ تعالیٰ عنہ اس دبی محمد عربی اتھو پر صلی اللہ علیہ وسلم سکرن بقاتل سیدنا صدیق اکبر کی رضی اللہ کیسا خبر بوجھ بھی تشکو نرم اشتبیت نہیں نرم مزاج بس یہ من پیتا ہوا ہے یہ من چون مقام بدل عبدال البشر بدل انبیاء سیدنا صدیق یہ من چون شرب بدل فرمو میراج چھوئیت رسول دی رحمت صلی اللہ علیہ وسلم فرمو اس اے صدیق رضی اللہ تعالیٰ میراج اس مکر زیادہ سوالات جلدی مو سوال کرے تاج محبوب صلی اللہ علیہ وسلم مولوی جی پاک سے کون سے ریلیونٹ ہے اشکرے خدمت
بات کرو کیا رسول اللہ صلی اللہ علیہ وسلم داد تھا یہ لائق کر مستند جید علماء کرام ہندن با رسوخ تو با وسوخ وساتت رسول چوہ توجہ ہمیں علاوہ کیا اس کم اس کے پرسن گار حاضر خدمت سے کیا حض وجود ہے یا رسول میں نے تاجہ محبوب ولیت ازواج مطہرات کو توجہ اگر وہ یہ اعلان کر میں کون معراج میں کس مان مو فرمو واپس یہ میں حض گنیت تو نبوت مو بولا سی دی موجد پرسن بار ہوئی لبیک صدیک استسلام الاسلام استسلام اسلام کی استسلام اسلام کیا چھو لغوی تعارف اہل علم کن چھو توجہ ہاں پرسی اسلام کیا حضر لوگ چھو جواب از زبان علماء الاسلام استسلام استسلام تو مانا تھاول مانن تو زان لیکن زانن تو مانن گوڑ زانو نا یہ چھو بطر جی سیدنا صدیق اکبر رضی اللہ تعالیٰ گوڑ مانن سب کرے ٹوٹل سرندر یؤمنون بالغیب تم آئن ایمان ان غبس پہ عقل میں مانی گو مگر آن چھ یہ مانے تھا گوڑ مان سب کرسلام سے مانا تھا مان تو زان نہ زان مان سب کرتر سید نہ صدیق اکبر رضی اللہ تعالیٰ ظاہر آئے پانے رب امچ باوت کر اللہ خاقی تھی درمدی محبوب لال لول سانی بوجھو یہ رلن ہوتن بطرج نبوت ہوتن بطرج ولایت فرماون استقامت چونمود اندر عمل درما علم علم معلوم یا لمش حق داد دین پرور شدس یعنی محبوب العالمین تو فرمو قرآن مجید کس وساطت اس مز بے شک یہ ایمان ہن سمستقام استقامت چونمود اندر عمل عمل کرنس مز درما علم زون یہ علم حاصل کر علم معلوم یا لمش حق داد دین پرور شدس تمہیں چھ تین زائر اون خدا یہ تمہیں محبوب وانس مز امی انداز امی طرز محبوب العالم تعریف کرن اللہ میں بابت ہوئی دکھا کی ورد شریف اس اندر منکر ہر باور نہ با منکر ہر باور نہ بای باور نہ عورت ہی کرامت دور نیس منکر اگر نہ معجزاتن پہ یس پس کری بھروس کری اعتماد کری یہ کیا تعجب اس کا تھا کہ تم کو حقی انکار کرنا کہ ببو جہل سیاہ دل معجزہ باور شد یہ ابو جہل کوتا سیاہ دل اس دو حضرات معجزات وچان توتہ اس باور کر لہٰذا ات من تھی ملال رٹن زی محبوب العالمن کور دہر مرد جن تو شیت وری لیچنس عمر فرمو نہو عجیب غریب کرامت سخاوت رسول رحمت صلی اللہ علیہ وسلم امس تھو ناؤ باب غریب صاحب طرف نہو عجیب غریب رفظ کرن والوں کر یہ کیفیت ابھی آیا ہوئی نقط یہ رفظ کیا گو شیان علی اس مولا علی سید مشغول کو غسل نازل اس میں اہم نقطہ کے حال بس خواہ علماء کرام ہند سایہ سے دیش کات کرنا ہند کال سمبوج خلافت سے نسیدی کی اکبر رضی اللہ تعالیٰ اور ان واپس تشریف جناز پور نے اس پوچھ کو اسی سلام گزار اللہ حیات المدیہ کیا پڑھنا حیات بروح جسد شاہد حاضر ناظر سمیع بصیر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ کلام اس بھی کرن جی تم ساتھ تم فاروق اعظم سی باون چھ جی تل یہ تو خبر بول بھی سپوز یوں دی اوت پیو تم رو تم پہ تلوار پتھر اما کیا اس پہ رو در اصل جو مقام سیدنا صدیق اکبر یہ میں آئی رضی اللہ تعالیٰ عنہ یعنی فرموس ازواج مطہرات و رضوان اللہ تعالیٰ علیہم اجمعین تم ہی کرنے ات پہ اعتماد با معراج اس پہ تصدیق یمو نبوت اس پہ گنیہ کے اعتماد فرمو سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ اے شان صدیق آدنی کی یار رازدار نبوت اس چھپور معراج دنیا کی گاڑی کر کون جان نبر جانے مائز بیٹھ اس بیس ساول میں مسلس پہ ات کر دنیا کی گاڑی کون جان نبر یہ گئی معطل یروز ایز اٹ از معراج چھو تروان وری تو تائی اس ہنگل تے گور گوری کر اور آئی تو دنیا کی گاڑی ترا کون جان واپس تمہیں چل یہ کون تے توجہ مے کور معراج وچھم رب العالمین تمس قریب گوس تمی انداز ثم دنا فتد اللہ فکان کا بقا حسین او ادنا خصوص اعلان ہے مکرن میں کور معراج سیدنا صدیق اکبر سے واپس کرنا عرض کر یا رسول اللہ ثانی محبوب صلی اللہ حضرت جو جان دو فدا قربان تو اس معراج کرنا تو اس کو کروں تو
مگر اش حظ آو یقینی کون وہیں کیا پوچھ رہے فرمویا سرائی تو نورا نوش نور نورا نور شا نوش چھوٹی تعریف رب العالمین تعارف رب العالمین رب العالمین قرآن مجید کی وساطت سے چھو پجی پوچھ اللہ تعالیٰ سن اللہ تعالیٰ چھو چل قرآن پاک سن شوئی اعوذ باللہ من الشیطان بسم اللہ الله نور السماوات والأرض مثل نوره كمشكات فيها مصباح مصباح في زجاجة زجاجة كأنها كوكب دري يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية يكاد زيتها يضيء ولو لم تمسسه نار نور على نور يهدي الله لنوره من يشاء قرآن مجيد اللہ تعالیٰ دن پنہ نور مثال لال تین پہ لال تینس من چمی ات من سوت یہ تیل سی دزن ات یہ نار شکل من مگر نار چھن زالن کنی چیزس نار چھ صرف روشن کرن یہ نار چھ سراپا نور نارس من چھ نور سراپا یہ چھ نور علی نور یہ چھ تعارف رب العالمین رب العالمین گو اللہ تعالیٰ چھ نور یہ جواب رسول رحمت صلی اللہ علیہ وسلم پنس آدمی کس یارس رازداری نبوتس اے صدیق رضی اللہ تعالیٰ عنہ مے کچھ رائے تو نور حضرت نور بوجھ سانو کرو مگر یہ کمی آئی اس اس پر مجھے ہنا کہ تو وضاحت اشکر اش اون ایمان اشکر یقین کامل تو چھو صادق المصدوق تو فرمو پوز میرا اشکر ہے مگر کمی آئی اس ہر مویز واپس رعیت نورا فی احسن سور میں وچ اللہ تعالیٰ سن نور خوبصورت شکل من گو سورت دیتی ہے سور تک لفظ آو یل زن خدا سب شکل تعالی اللہ عن ذالک علوا قدیرا امنی شٹا تھوت بلد دبالا ایمو تشبیحات و استعارات ما ورا تشبیحات و استعارات اہلِ علم چھ سمجھ ساری کو تاسم قابل توجہ چھ کلام یہ کس صورت کتن چیزس کن چھ اشارہ یس پردس مز تھاون لائق یت نہ زوی چھ اظہار کرنس خبر تو چھ توجہ روزن پردس مز شوئی بھی لول سان شوئی بھی صرف لفظی معنی لغوی اعتبار مطابق پردس مز تھاون لائق چیز کیاز تلوس پرد پہ ویس زان آس یہ پردس مز کر مرشد کملس دامنس تھپا زان رائس اس روزو خاموشی ات پہ علماء رود مترجمین مفسرین رود خاموشی حروف مقطعات الف لام میم ہا میم یاسین طہا رود خاموشی اصل پہ کیا تمو چھ تھن تلچ دودھان چل یمو چھ ات دودس ہوا دیتمت دنیائی گرمی ہند کڑت بنہ زوراون تو زومت بنہ پھاٹن تو ژامن بنس مندن تو گرس تو تھن بنس پتہ جوش دن تو گیو بنس امبیائی کرام چم نش ماورا تمو تھن تل چومت ات پہ چو رسول رحمت حضرت دہلی ماں سید یاسین ثاون رسول چون نا بعض اوقات دہن مبارک تہ لاگن تھن سیرت پڑھ متعلق عربی عبارت بازیب مالا مال امبار عربی عبارت نعت خان کا شوبہ دار پہ فرما مولود پاک شوبہ امہ کلام ات پہ یت مہادر حاضری آمت اچھے گلاب شوبن اتھے پہ شوبہ یمہ کلام سی سی محفل سون یہ ذکر ہن مجلس محفل مولود نبوی صلی اللہ علیہ وسلم فرماون نعت خان اردو نعت خان تیری بکریوں کو چرائے محمد صلی اللہ علیہ وسلم تیری شان اللہ اکبر حلیمہ چاہیے ساؤج رشید رسول عربی صلی اللہ علیہ وسلم کائنات تاجدار اے حلیمہ سیدیہ چاہیے شان کا سا بلند بالا ہے تیری بکریوں کو چرائے محمد صلی اللہ علیہ وسلم طائفہ سے
تیری شان اللہ اکبر حلیمہ. اے حلیمہ سعدیہ چون شان کتا بلند بالا چاین چھاو جن رشن محمد علیہ وسلم اجی چون تھن تل گوی دود تھن تے اسلام اندہ نمبر اجی ایس باز وقت گیا سو امبارکن شان کرن تائی پوچھنی من پہاڑین اجی ایس حال حال زیارتس گیا الحمدللہ دن چھو زبنگن تیتی تو شتا وجو یوکن اس گیا سو مبارک پھرن ابو رو سکنی پھر یوکن اس گیا سو مبارک پھرن ابو رو سکنی پھر. حضرت حلیمہ سعدیہ بیان کرن دیگر وقت دوست میں دس نظر پنس محبوب اس محبوب بچس صلی اللہ علیہ وسلم امی برو اس یم نمیت حضرت جبریل امین علیہ السلام تو اس ایک شک صدر کرمت تم ساتھ گوم سٹا پریشان دل واپس تروک بے کینتائیں کرک نبر کینتائیں تروک علاؤ شانی پیغمبری وحی اسنا شرپرا وحی ان نزول اسنا حاملی وحی اسنا اقرا اسنا بوز معنی بھی قاری اقرا بسم ربک الذی خلق اسنا بوز ہت گئی نا بے قراری ہنس کیفیت وجود ناظرین اس واپس نو نا تشریف یا خدای جا یا خدای جا یا خدای جا اے خدای جا خدای جا کبرا رضی اللہ تعالی عربی لفظ خدای جا اصل اس چون میں کھتی جا کوشر پڑھ میں مت گم اصل خدای جا کبرا رضی اللہ تعالی عنہ زمیلونی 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 یا خدای جا اے خدای جا متراب کیسا وڑت متراب کیسا وڑت کیا تائی وزنی چیز عام دل مار گو نزول وہ ہے باشت کی اظہار اللہ اکبر تو شت توجہ میں کو یہ اس نہ باز ابت سین صاف کروں رب العالمین اس حلیمہ سعدیہ بیان کروں رضی اللہ تعالی عنہ تو شو سر نے یاد ہی اوپر گڑے یاد یاد دہنی کر جس ریمائنڈر بس اینڈ نتھنگ ایلس مے وش پنس محبوبس امس ہر زندہ ارجمندس رضی صلی اللہ علیہ وسلم رضی اللہ تعالی عنہ دونونی سون زوجان پیدا وہ تھا خوش نصیب کائنات زندہ حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ مے وش دون دشت مبارکن من چھج پو جوڑا ہی کیا تھا اس پر بچہ ساسن چھج پو مے جس دوری دوری نظر نزدیک چھ چم نہ جسارت کرت نزدیک پکا مگر دوری ال میں مشاہد کر دیدار کر بگے اس واقف دوش نشات اس من آفتاب کھول نشات اس من زون چھج پوی طرز اس من گندن باس واپسی تو پردس مزی اور یہ ال واپس ہو تشریف رٹم زیادہ پہن چڑن لال یہ بکسا خوش نصیب چھس مے چھ یت بچن نصیب اس من دریتی صلی اللہ علیہ وسلم پیشہ توجہ عشق لہذا ام سنزائی چھاو جو اس رشن سون تاجدار رسول اللہ علیہ وسلم بے ایک بلتا پر ہمیشہ سٹا خوشی لگ تیری بکریوں کو چرائے محمد صلی اللہ علیہ وسلم تیری شان اللہ اکبر حلیمہ وہ جب رشن تو سنتی بھائی گم گئی اوے روش اولیاء کرام ہوتی اوے ان سنز گاموک علمدار پلمڑ گاموک زونمو بابا بامدین صاحب یہ دی بمزیو کیونکہ کھین آگے کی اکیز دی گولا ہی گون دری گون باتیل بارکار پندس مناسب وقت اس پر پندس تحویل اس میں گونو اوے رشنو بابا بامدین صاحب زونچہ صاحب چار ہوئے بمزی پہاڑ اس پتہ ہوئی تم تہ کرامات تک چھ انکارا کی مگر اولیاء کرامو پول یہ چاروئی رشنک سنت اس پہ گارنشینی ہوئی سنت پولو اس پہ قدم بہ قدم سنتن تابع دار رو سون اولیاء کرام بالاختصاص سون سید الاولیاء فرمانو کل ولی اللہ قدم و انی علی قدم النبی بدر الکمالی ساری اولیاء کرام چھ میں پت پکن بوس قدم بہ قدم بر نقش پاک رسول عربی صلی اللہ علیہ وسلم گو یہ موکر بازم دی اطاعت اتباع یہ مونی تھے مقامات مگر سون دستگیر فرمانو اولیاء کرام کن مقامکم الاولا جمع ولا اے اولیاء کرام تو جو سانی تھے تھے مقامات خدا سے مدد کی مگر ہوشان روجے اتنا اسید مان مان کر مقامی فوقکم مرزا اللہ میون مقام تو اعلی تعرفا اتن وجہ نہ کا تو چہ توجہ گو یہ کو شن یقین کرن کا کرنے اعتماد اس کے تمس مت کرتن منکرر باور نہ باور نہ ایت کرامت دور نہیں ہے منکر چھ مانن وجہ
ہے ابو جہل سید الموجزہ بابر شدس ابو جہل اس دو حضرت موجزات وچن تے مون تا کیا کرو اس مگر اس چھ پاس کر پاس کر موجزن بے کراماتن وعلیکم السلام اس باتن السلام علیکم آو در صفاتن وعلیکم السلام اس باتن قران مجید جتن تے گون بو گون بو تس لگو فدا اس طرح قران حدیث اس گون مات مڑے محض اسن ای مسوزن کہتا ہے ناگ اس طرح قران حدیث تلا سے بناو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم واذا حییتم بتحیید فحیوا باحسن ایک سلام کرو واپس کر جو خوش اصل بھی سلام وعلیکم السلام کو سلام کریں چھ سنت وعلیکم کرن چھ فرض یتھ چھ دین اسلام اس ہوئی مون میں کوشش کو بہرحال بہ گوس بیس طرف بہم واپس امیر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ کچھ تین سی محبت اس میں گوس بہ گو اکن پہن گو توجہ گو مبزور سوئی صدیق اکبر رضی اللہ تعالیٰ عنہ یہ بوزن از زبان درفشان محمد عربی صلی اللہ علیہ وسلم جی ای بو کر رائیت نورا گوڑی جواب دویم رائیت نورا فی احسن سورا یہ اسی بیان کر ایسا ہی واپس سوئن ہوش تھین بحال کھا سوئن سوئن جوش تھین بحال کھا تو جوش اسمس تھین ہوش بحال سوئی گو خیر الاموری آواز کھا بہترین درجہ اوسط منجم تیش البل باب اسلام حضرت کیا وچھو معراج کی کیفیت کیا وچھو بیہ کریو کہ بیان سون دل شہری فرمایا رعیت ربی تم سی تو اس نبی چھ سال صلی اللہ علیہ وسلم یم یم کلام پر رعیت مے وچھ پن رب پلنہار حضرت کمی آئے ہر مو ایک بڑے اہم اہم لفظ بڑے اہم نقطہ سلوک باطن ظاہر ہر کن حالت میں سٹھا پوائنٹ آف پریس تو رہی امتیاز شاہ تو لفظ شری مولا ہر مو ایک رائد ربی میں اس پند رب حضرت کمی آئے ہر مو ایک واپس جواب قابل توجہ ہر مو ایک رائد ربی بربی میں اس رب پند رب سے اس گوڑے اس میں وجود اس میں سے استغراق عالمی استغراق ترواش معراج نبی واقف علماء کرام اندس خدمت اس میں لتا پھتے تبا خطر وہیں چھ قران مجید نش کا کے مطابق اس برو جسد معراج سوئی چھ 15 ہم سپار سبحان اللہ جی عز رب نچ پنسی وجود مبارک اس تحویل گمت لولسانی بوجی وجود جیجود محمد عربی صلی اللہ علیہ وسلم اس تحویل گمت وجود مبارکس اتی یدن اتی قیدن تائی مگر تحویل تحویل وجود ناظرین محمد عربی صلی اللہ علیہ وسلم حکو برو ہوش اصلا یت ونو اومنی پریزنس نت ونو اس لائیو لیو یہ آزمی سینس دانو پروکن خبر تو یہ ویت ونو اکتر بہرحال فرمو اس اے صدیق رضی اللہ تعالیٰ عنہ میں مپرس زیادہ سوالات معراج اس متعلق جو عقل ہیکن برداشت کریت کائنات ہیکن برداشت کریت کیا جی تفکرو فی آیات اللہ ولا تفکرو فی اللہ آیات وائناتن پر ہیکیو تے غور و فکر کریت افلا ينظرون الى الابل كيف خلقت والى السماء كيف رفعت والى الجبال كيف نصبت والى الارض كيف سطحت قران مجید ہے کیوں غور فکر کریں اس میں آیات بینات آیات اللہ ولا تفکروا في الله تفکر مکریو خدا اس میں پاگل گشو تو عقل کوتا واچ اتنس یلے چھئی کی شپو تا دل اگر مشور ونیو دل ہے کی خیال ہے محسوس کرے عالم احساس اس اندر آت من پی پوٹ انکار چھ کی پھر جسمی بودغا وقت چھ بختی ام تھی لولسانی بلیم دعوت کر تم گئی ہو موجود فرمام رسول رحمت صلی اللہ علیہ وسلم خبر وے آؤٹ ما گھ کن چیز خبر یند ما یہ سنبھال خبر کی آس پردس من تر ما گھ اظہار کن رنگ مطابق قرآن حدیث یپری تس من بدن لطافت اتنی سنس حالس پہ کر رحم سون سلطان سون علام خاکی سون رشمول یہندس محبت من آج دستگیر سن مبارک ہوت نچہ اس سن مبارک ہنس لائے تمہیں منا تمہیں این سال پن شاہی جیلان پنس جد پاکس رسول رحمت صلی اللہ علیہ وسلم اس گسو رحمت فرماون گوش پاکن جد پاک
سون تاجدار محمد مدنی صلی اللہ علیہ وسلم کیا فرماون علماء کرامن چھ خبر کتن اس کت پٹھ اس کت کتاب میں جائے مش بوزم بی ون بار بار فخر الوائزین سے ایندی دانی پاس فرماون نبی ناظرین صلی اللہ علیہ وسلم فل جسم مدغہ جسم اس من ماز ٹکرا ایزا سلوحت سلوحل جسد کلو یل یہ سالم آش سوری جسم چھ سالم و ایزا فسدت فسدل جسد کلو یل یہ فاسد آش سوری جسم چھ فاسد قالو یا رسول اللہ صلی اللہ علیہ وسلم صاحب سے عرض کرن سانی ٹاٹھی محبوب صلی اللہ علیہ وسلم پما ہی ہے سو کیا حل چھ سماز ٹکرا قال صلی اللہ علیہ وسلم فرمو ایک واپس جواب الا خبردار وہی القلب سوئی چھ دل اوتان چھ عمومی سطحس من سارن یہ شریف یاد اچ بے حل یس نوام ناسس من باون علماء کرام مگر تہند لطافت تباہ خطر وشو تھی واقف اما وجود من انسانی وجود بڑا اہم جملہ عالم گھر کے آدم یافت سوری عالم لبم گھر آدم سند بلکہ آدم اسم آدم یافت آدم لبم اسم آدم تی گنمات تی فرماون یہ در عالم تی در آدم خواجہ حبیب اللہ نوشہری سو کلام کرے جملہ عالم گھر کے آدم یافتم بلکہ آدم اسم آزم یافتم تو اچھا توجہ عشق پھل جسم مدگا کور میں حدیث شریف بیان وہ اچھوئی دلس نش بیہنت مختصر پوچھا رز وفی القلب فعاد قلبس من فعاد وفی الفعاد سر تاتمن سر وفی سر خفی تاتمن بی پوشید چیزا خفی عربی لغت سنگن والچہ زانن اصل پوچ وفی الخفی اخفا سپر لیڈیو دینی اس میں مبارک حسن تفزیر ترائی چل توجہ وفی الخفی اخفا تاتمن چی پرد اسمان پردک چیزا وفی الاخفا انا اللہ تعالیٰ فرمائے ات اخ لطیف ہے اخفا اسمان چیز پر پانی بیشن مگر یہ سوری وجود آدمی سے ہمیں آئی چھوئی یہ اشرف المخلوقات بلوم خلص ہے آت چھو علماء فرمانس لطائفی ستا کیا لطائفی تم چھ شا لطیف لطائفی ستا وجود ہے سندر کہ لی مرشدی کنم لسنش گاسن چھو مرشد چھو نو ایمی اوات گرز خدر دنیای حاجا ناز بدیم ہائی یوت رکم حدی می واس حدی یوتا رشوت دن تو می گو سو کام نیر ناز جی قدل گوس می یون ناز جی بلڈنگ گوس می گاسی ناز جی تماش گوس می گاسن دنیا پیر مری جی شان ایم خدر کی ایم چھ دنیا ہی حاجات ایمن چھ حاجاتن روا کرن مولا کریم سوی چھ کارساز سوی چھ مستجاب الدعوات مرشدی کامل سن بیعت انابت اس من دامان ناظر رٹن مطلب اس قرآن مجید اس قریب گسن احادیثن قریب گسن قرب حق است اطاعت رسول اس قریب گسن صلی اللہ علیہ وسلم یم چیز ہچن یم وجود آدم سر کرنس من چھ جناب الاس خان فدا سون ہمسائے قدری سلسل حکموت سوئی فرماون قبر انور اس سوچ لیکت فرماون پارن کرن چھن آئیتی وسن جاد نہ کیے آئیت دبیہ تیل پار نا تیمو فرموت ات لیکت سار وفی انفسکم آیت در حرم وار وچھ نئی رؤیت کیونکہ آیت چھ اصلی وفی انفسکم افلا تبصرون مگر چونکہ موش نظم اس میں سر وفی انفسکم آیت در حرم وار وچھ نئی رؤیت حرمین شریفین سون زو جان پھدا سو گو حرم کعبہ یہ گو حرم نبوی صلی اللہ علیہ وسلم اتھن انکار ہے کہ یہ چھ مقدم یہ چھ مقدس یہ چھ مکرم اتھن انکار ہم سے دپن دلک حرم سر وفی انفسکم آیت در حرم وار وچھ نئی رؤیت یہ کسی نے تو تائیں حاصل جو تائیں نے کیا بردرے رہنما کار فدا زو بردرے رہنما کو مرشدی کامل اس بروکھئی بردرے رہنما کار فدا زو لیس الہادی اللہ چھن کا ہدایت کرنے والا ما سوائے سو جناب خان صاحب کی قادری موت اللہ ما سوائے سو وہ اللہ تعالی ظاہری قرآن مجید مطابق اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد لا تعبد اختور اخلاص فرمایو یا رسول اللہ صلی اللہ علیہ وسلم مگر اس فرماونس قران مجید اس اسلام اس خدا اسنس سند دہانی مبارک رسول اللہ صلی اللہ علیہ وسلم
ییٚلہِ تِمو فرمو پَنٕنہِ دَہانہِ مُبارکہٕ سۭتۍ تیٚلہِ مون اَسہِ یہِ چھُ کلام اللہ، تیٚلہِ مون اَسہِ اللہ تعالیٰ چھُ وحدہُ لا شریٖک. ییٚلہِ خبر دِژ غٲبدان پیغمبر نبیَن صلی اللہ علیہ وسلم، ییٚمیُک آرِجَن چھُ نبیُن، گوٚو خبر نبیُن، غٲبٕچ خبر دِنہٕ وول، کَمہِ غٲبٕچ خبر؟ اللہ تعالیٰ چھُ پٔزی پٲٹھۍ وحدہُ لا شریٖک. یہِ چھُ پٔزۍ پٲٹھۍ قۄرانِ مجیٖد کلام اللہ. گوٚو سٲنِس کلام اللہ ماننَس، اسلام ماننَس، خۄدا ماننَس چھِ سند زُبانہِ درفشانِ محمد عربی صلی اللہ علیہ وسلم. یہِ چھُ معنی کُل تھاوُن. اَتھ چھُ بہتریٖن شرح اِمام محمد رضی اللہ صاحب سُنٛد کَرُن، وٕنکٮ۪ن چھُنہٕ مےٚ وقت اِجازت دِوان کینٛہہ. اَمہِ پَتہٕ چھُ لفظ ہوٗ، سُہ یہِ چھَنہٕ خبرٕے، وٕنۍ چھُ یِہوے لفظ کُل فرمٲیِو ہوٗ سُہ اَداو اِسمِ ذات وارسَس اللہ. مگر اِسمِ ذات بارسَس یِنہٕ برونٛٹھ کیاہ اوس لفظ ہوٗ سُہ پَردَس منٛز؟ سِر، یِہوے ہوٗ چھُ سِر، یِہوے ہوٗ چھُ سِرِ مولا پَردَس منٛز. سون دستگیٖر فرماوُن اکھ وجہ گوٚو مےٚ کہنو ناو تھاونَس یہِ تہِ وجہِ تسمیہ، بطریٖقہِ بعلمِ ابجد چھُ شیٚت واو پونٛسہٕ، شیٚت پونٛسہٕ کیٛاہ سُہ لگہِ؟ مےٚ کوٚر کہس سۭتۍ ناو خبر چھُوا توجہ؟ فرمووُکھ بیٛاکھ وجہ وجہِ تسمیہ گوٚو ییٚلہِ میٲنِس جیٚرِ پاکَس بدبخت زنانہِ مستوٗرِ سیرٕ کوٚر، مستہٕ والَس ترٲیِن کہہ گنٛڈ، جوت تھووُن کِہیٖنۍ تَل، جِسمہِ نازنِنَس یَتھ مُتعلِق تعریٖف چھِ، تِمو فرمو اَنا نوٗر اللہ ریلِوَنٹ تہٕ ایٹموسفِیَر. یہِ مےٚ کیٛازِ پیوٚو اَمی آیہِ تذکر کَرُن؟ تَمہِ کلمات چھِ یِم، بہٕ چھُس دَرسَل چھِ أسۍ کٔشیٖرِ شریٖف پَرنہِ، بہٕ واتہٕ توٚتھُے. سیرَس سۭتۍ کھوٚت جِسمہِ نازنِنَس وَرم، عٲجِز گٔے سٲری یِمَن سَراپَن ہوٗن، یِمَن مہ گوٚژھ پورُن، مگر پوریو. کایناتَس دَرٕس دِنہٕ خٲطرٕ سیرَس منٛز چھُ کیٛاہ تانۍ دٔلیٖل؟ اَسہِ حق حق، سیر چھُ پوٚز، نظر لَگٕنۍ چھِ پوٚز، آیِن فرمو رسول رحمت صلی اللہ علیہ وسلم نظر استحمل، نظر چھو تیٖرٕکۍ پوٚز. اَوَے کوٚرُن خُطبَہَن کُن اِرشادِ مُبارک خطیٖبَن کُن، آسے مُبارک لٔڑۍ زیو اَتھَس منٛز، یِم اگر لوٗکھ تُہۍ کُن وٕچھَن یِم چھِ تیٖرٕ آسان یِم نظرِ، خبر تُہۍ ما یِیِو بٕتھِ لایہِ، تٔکی نیٖزیو آسے مُبارک، یِہوے چھِ سند آسے مُبارک تھاو. تُہۍ چھا توجوٗ؟ چوٗنٛکہِ خُطبا چھِ برونٛہہ کَنۍ، علما چھِ برونٛہہ کَنۍ، مُبلِغیٖن چھِ، معلمیٖن چھِ، پیٖر حضرات چھِ، مشایخ چھِ، تُہۍ چھا توجوٗ اَسہِ؟ گوٚو آیِن نظر لَگٕنۍ چھِ پوٚز، اَتھ چھُ بَڑٕ حِفاظت تھاوُن، اَتھ چھُ پَردٕ تھاوُن، سیر چھُ پوٚز فرمانہِ رسوٗلِ عربی صلی اللہ علیہ وسلم. یِتھِس سَراپا نوٗرِ نبیَس پوریو سیر صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ کُس کَرِ اَنہِ؟ وۄنۍ کُس دِی خبر سیر چھُ؟ جِسمہِ نازنیٖن کیٛازِ گوٚو یِتھ پٲٹھۍ مُتٲثر؟ اللہ تعالیٰ ہَس گوٚو نہٕ برداش محبوٗب سُنٛد تکلیٖف صلی اللہ علیہ وسلم، جبریٖل امیٖن سُنٛد علیہ الصلوٰۃ والسلام فرمٲیِس میٛٲنِس محبوٗبَس فرمٲیِو یِم کَہہ آیاتِ بَینات پٔرِو موزتین شریٖف. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، قل اعوذ برب الفلق من شر ما خلق ومن شر غاسق اذا وقب ومن شر النفاثات في العقد ومن شر حاسد اذا حسد، بسم الله الرحمن الرحيم، قل اعوذ برب الناس ملك الناس اله الناس من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنه والناس، صدق الله مولانا العظيم. یہ ویسے نہ کہ ییٚمِس رَلہِ شہر تہِ صاحبِ دعوت دوران تبلیغ آو نہ علماء کرام ہِنٛدِس سایَس تہِ کھاچہِ پاے علما چھِنہ أسۍ، أسۍ ما چھِ صالحیٖنَن منٛز، أحب الصالحین ولست منھم، صالحیٖنَن سۭتۍ چھُ محبت، تِمن منٛز چھُس نہٕ، لعل اللہ یرزقنی صلاحن، شاید اَسہِ تہِ کَرِ اِصلاح پَنُن معبوٗدِ برحق، پَنُن رسول رحمت صلی اللہ علیہ وسلم، پَنُن شاہی جی نہ علماء کرامن ہِنٛدِس سایَس تَل وَسہِ أمِس شیر دِنہٕ. کاہ آیاتِ بَینات گٔے تِلاوت رسول رحمت صلی اللہ علیہ وسلم، تہٕ کاہ گنٛڈ مستہٕ والٕکۍ آیہِ پانے کھولنہٕ، ییٚلہِ زَن نہٕ اِنسانَن تہِ ہیٚکن تِم کھولنہٕ یِتھ، نہ تِم آیہِ پانے کھولنہٕ بموجزے قۄرانِ مجیٖد. اَوَے چھِ اَتھ چھِ لیکھان علما اعجازِ قۄران، قۄرانِ مجیٖدُک اعجاز چھُ یی، مطلب آیاتِ بَینات، نہ چھُ نظم نہ چھُ نثر، نہ چھُ نظم نہ چھُ نثر، نہ چھُ کُنہِ کلامَس ہیوٗ. اکھ آیت چھِ بیٚیِس آیتَس تصدیٖق، تٲیید، توصیٖق، سند،
اعجاز قرآن بار بار پڑھو انسان گژھہِ نہٕ عاجزی کانٛہہ تہِ امہِ ورٲے کانٛہہ کِتاب پَرو پٔر تہِ ترٛوو اَتھ چھُ ناوٕے یہِ چھُ قرات منٛز درٛامُت قرآن بروزنہِ فعلان بار بار پڑھی جانے والی چیٖز اور انسان عاجز نہ ہو جائے خوشی سے مسرت سے رقص کرے بار بار پڑھنے سے یہی تو اعجاز قرآن ہے بہرحال گوش پاک فرماوُن یہِ گوٚو اکھ وجہ کہس سۭتۍ محبت تھاوُن بیاکھ وجہ ییٚلہِ یِہنٛدٮ۪ن گوشے ناظرین منٛز ووت زِ یِمو کہو آیاتہِ بیناتو سۭتۍ ووت میٲنِس جنہِ پاکس آرام شہر تہٕ آیین گوٚو دوٗر یِمو فرمو یہِ بنیو بیاکھ وجہ کہس سۭتۍ محبت کرنس أسۍ کیازِ وَنان لولہٕ سان کاینات وَنان کہن بیاکھ وجہ سۄ چھِ سارنٕے خبرٕے ہر کٲنٛسہِ پیغمبرس دیُت تار اللہ تعالیٰ ہن دہ تہٕ کاہ دہ تہٕ کاہ دہ تہٕ کاہ سۄ چھِ تۄہہِ خبرٕے بٔریٖت اَمبار وجہ تسمیات مگر لفظ کیاہ سُہ فرماوان جِنابی خان صٲب لس خان فِدا صٲب فرماوان لیس الہادی الا ہو چھُنہٕ کانٛہہ ہدایت کرن وول رہبری کرن وول ماشوایہِ سُہ حضرت غوث پاک فرماوان یہِ ہو سری مولا تہِ شرپرو مےٚ وجوٗدِ مُبارکس منٛز یپٲرۍ کوٚر اِظہار محبت خراج تحسیٖن جِنابی لس خان فِدا صٲبن لیس الہادی الا ہو گوٚو میٲنِس دسگیٖرس منٛز چھُ خۄدا صٲبُن سری مولا بٔسی کتھ کوٚتن وٲژ یِمو فرمو پانے اعلانن فرمووُکھ میون وجوٗدِ نازنیٖن چھُ چوٗنٛکہِ آز چھُنہ عُرسہِ پاکہِ شاہی جِلان چلان اوے کوٚرُم اُکُن رَژھنا تِم تمیٖدی کلماتن اُکُن توجوٗ فرمووُکھ میون وجوٗدِ نازنیٖن چھُ بیٚیہِ چھُنہٕ اَسہِ ختمہِ شریٖف پَرُن وٕنکیٚن غوث پاکن ہُنٛد فرمووُکھ میون وجوٗدِ زیٖجوٗد چھُ آیٖنا خُدا بیٖن سُہ آیٖنا ییٚلہِ اَتھ کُن مُریٖد چھُ وٕچھان اَتی آسہِ اللہ لَگ بشرطے کہِ یہِ شور آسہِ نہٕ کیٚنٛہہ شٲڈِس چھِ أکِس زٔیِم لَب اگر نہٕ یہِ شور اوس تیٚلہِ وٕچھ یہِ دسگیٖرَس منٛزٕے نوٗری نبی صلی اللہ علیہ وسلم تِکیٛازِ تِمو چھُ اعلان کوٚرمُت حضا وجوٗد جدیٖد وجوٗد عبدالقادِر چھُنہٕ جِسمہِ غوثُ العظم یہِ چھُ جِسمہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم تیٚلہِ یَس أتھۍ منٛز آیٖنے خُدا بیٖن نوٗری نبیَس منٛزٕے چھُ نوٗر اللہ تُہۍ چھا توجوٗ اگر نہٕ یہِ شور اوس أمِس یی أمۍسٕے منٛز سورُے بوزنہٕ اگر شور اوس تیٚلہِ چھُس احتِیاطٕے کَران تیٚلہِ چھُس آرامَن تَتھٕے کَلام کَرُن وۄتھُن بِہُن تہِ تہِ لٲزمٕے سٲری چھِ رَچھنی من قال لا الہ الا اللہ دخل الجنہ کھیوٚل سورُے بیٚیہِ رسول پاکن ہُنٛد صلی اللہ علیہ وسلم وۄنۍ چھِ درجہِ بٔنٛدی کُس کوٚتَن ووت خبر تُہۍ چھا توجوٗ تیٚلہِ کٔر رسول فضل دبادُم الباد یِتھَے پٲٹھۍ چوٗ محمد درمیانے اَمبیا غوثِ اعظم درمیانے اولیا بہرحال یِم کینٛہہ تمیٖدی کلمات گوٚو اُکُن توجوٗ اصل مقصد کیاہ اوس مےٚ وَنُن سیدنا صدیق اکبرس مُتعلِق فرماوان وۄنۍ اے صدیق رضی اللہ تعالیٰ عنہ مگر زیادٕ سوالات معراجس مُتعلِق چٲنۍ عقل ہیٚکہِ نہٕ برداشت کٔرِتھ رجسٹ کٔرِتھ تیوٗت پاور آف رجسٹنس چھُنہٕ تۄہہِ منٛز تُہنٛزِ عقلہِ منٛز تُہۍ ہیٚکِو سمجِتھ معراجُک سِر عقل کلام تھٲیزِ یاد مختصر کنکلوٗجن دیُت رسول رحمت خُلاصے کلام کیٛاہ فرمو فرمو اَسہِ یاد تھٲیزِ معراجس مُتعلِق من رعانی فقط رعل حق ییٚمہِ أسۍ وٕچھ تٔمۍ وٕچھ خۄدا گٔے خوشی سیدنا صدیٖق اکبرس رضی اللہ تعالیٰ تُہۍ چھُوا توجہ ہنا گوٚو وقفہٕ ہنا گوٚو وقفہٕ ییٚلہِ وقفہٕ گوٚو فرمو حظ بیٚیہِ بوٗزِو سانہِ عادنٕکۍ یار رضی اللہ تعالیٰ فرمو حظ من رعانی او رعا من رعانی فقط رعل حق ییٚمہِ أسۍ وٕچھ پتہٕ ییٚمۍ سُہ وٕچھ ییٚمہِ أسۍ وٕچھ تٔمۍ تہِ وٕچھ خۄدا اِشارٕ دِتُکھ أمۍ سٕے یہِ چھُ مُقامِ سیدنا صدیٖق اَتھ کِتھ پٲٹھۍ بہتریٖن شرح لیکھن خواجہ حبیب اللہ نوشہری واقفِ سلوٗک بانی اسلامن ہُنٛد خلیٖف اَتھ کِتھ پٲٹھۍ شرح کَرَن اَتھ حدیٖث شریٖفَس من رعانی فقط رعل حق بیٚیہِ ہن من رعانی او رعا من رعانی فقط رعل حق فرماوان خواجہ حبیب اللہ نوشہری چوٗنٛکہِ یہِ چھُ مُسلم حقیٖقت نبی نازنیٖن چھِ دیٖدار دِوان آز من رعانی فی المنام فسا یرانی فی الیقظہ یُس مےٚ وٕچھِ خابَس اَندَر اَن قریٖب وٕچھَم بیدٲری منٛز
من رعانی فقط رعانی یم ایش وش تیم وش ایشی لا یتمثل الشیطان صورتو شیطان ہیک دی ہن یوت صورت بنوئی لہذا یہ موقع بس من دیداری محمد عربی کر صلی اللہ علیہ وسلم یہ موقع دیداری محمد عربی صلی اللہ علیہ وسلم برحق کہ یہ شکل ہے کہ شیطان بن گئی تو یہ توجہ لہذا کوئی تک خوش نصیب آسن تم یہ دیدار کر مت اللہ اکبر سوتی فرموک جس نے وہی ہے کہ میون وجود نازنین وجود چاہے خوابس من چاہے یکزاز من بیداری من تم سن خاطر بشارت اگر تم خوابس اندر وش آفتاب یزون سوتی نین بشارت سائن طرف مستند جتن وش سونی دیدار حاجہ بلاش نوشہری فرماؤن فت شرع من رانی فقد را الحق او من رانی او را من رانی فقد را الحق کیا فرماؤن یہ میں آئی فارسی اس میں تون دل کے رشاد ہے اسی بولا کیونکہ حتمی شریف اسی مولوی پاکس میں اسی ناسم عاشقی ذاکرین قرار ہوئے بامری ور ہوئے ان کا سن بچ بچ دن گیرن دادا بکوتا وقت تم سے بھی کھانا ہے اب کوتا پچھو جو منتا ہی تھا روٹے اسران کرن پلو بدلاو نے او چھوڑ مورو جھری میں ختم شری آسان بن کر من صحیح شاسن آش تو می خبر بھی کیا سر آج کی چیز ہے بے مولود پاکس من جس بے دعوت گشی تم چھ زیادہ ثواب تو درج فخر الوائی جی سب فرمو تو جی سب ولم ریش میں سبن کو ستور فرمو جس کمی روس ریش میں سب فرمو اس مولود پاک جو محفل من بے دعوت گشی تمس ہومن باداوت باداوت مہمان ہن کو تھو درج لکھن خدا کہ اس کو رسول پاک نہیں مائس تم وشین صاحب دعوت میں دعوت کرا نہ دعوت کرا ایک شنو وشنی خبر سمات لے مائی تھو تے نبر ما کرے نہ بہت بے رسول عربی صلی اللہ علیہ وسلم جے بن بے شک سن نبی صلی اللہ علیہ وسلم یہ ونم تی پنس یز تو سنتا بن خیالی تا چ گندن مگر تیرے محبت اس من چ گاسن بے دعوت تھی مگر اہل راز سے چھپور بشارت دیوان تو اچھا توجہ بنچس جناب نیام صاحب رحمت اللہ نیام صاحب کو کو بیا سہلی سبا کیا شوب ہوئی سالا شروع تھی نیام صاحب کو کو بیا سہلی نیام صاحب تو کو بیا سہلی کیا کرو سوز گومتی بیا سہلی پتہ یہ بوتنس مز ہاو ناو صاحب خانس نبی نازنین وشن چلس گوش پاک وشن نام سب یمن میں ازبر تو اچھا توجہ لہذا یہ پہر زانی اوقات سعیدہ بنی ہوتی وقت چاسن وقت حاجہ حبیب اللہ نوشری فرماون فرماون باسا کرا کہ یہ بہت شرع چونکہ تم چھ دیدار دیون مگر بہ چھس اعلان کرن مے چھ دیدار کرمت فرماون من روئی تو را دیدم یا رسول اللہ صلی اللہ علیہ وسلم کیا فرمو تو اچھا میں یہ کون توجہ فرموک یا رسول اللہ صلی اللہ علیہ وسلم من روئی تو را دیدم میں حضب چون روئی پاک تو روئی خدا دید سے وشت اللہ تعالیٰ سن روئی پاک ان کو روئی ایتن استعمال آئے سب کہیں کہ ہمو شنا فرمو مطلب کی آسنی سن روئی فرموک من روئی تو را دیدم یا رسول اللہ صلی اللہ علیہ وسلم میں وشت ہن روئی پاک تو روئی خدا دید تو وشو اللہ تعالیٰ سن روئی پاک تو وش تو مقامی مرشدی کو مل کیا فرماون ہر کس کی مرا دید تو را دید خدا دید اے میں نے ٹاٹے مرید ہو ہر کس کی مرا دید تو را دید خدا دید یعنی بو وشس تیم وش نبی نازلین پر صلی اللہ علیہ وسلم تیم وش پانے پر خدا تی گو فرنا فی شیخ مقام مقامی مرشدی کو مل اللہ علیہ وسلم تی گو چون رسول اللہ گفتا پیر مانن دی نبی قیب ود مومن کزو کز بھائی نبی منکر شدس منکر نکی ہے منکر شدس ای چو کلا پھر علماء کرامن ہن فتوہ کہ نکی بزات قطعن بلکی کہ تشبیحات اندر تشبیحات جوشہ توجہ چھتا محتاط مختاری کل رسول عربی صلی اللہ علیہ وسلم انکار ما کی مگر یہ مختاری کل آسن چک اتوئی وہبی نہ کہ بذات بذات ذات پاک حضرتی اللہ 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 تو اچھا توجہ
اصلی ذاتی اختیار کس اللہ اسم ذات اس اللہ اللہ تمو یہنی فرمان مطابق یما ونے یما سمرو کو یما کوش گرج داستان نبی نازنین وی فرمو صلی اللہ علیہ وسلم اللہ معطی و انا قاصب اللہ تعالی عطا کرن و بوشز بغراون و مگر بغراون اس من چھس مختاری کو صلی اللہ علیہ وسلم یل مختاری کول چھس تیل دتم تھود منصبہ پنی سمج جگرس سیدنا غوث اللہ مستی گیس عبد القادر جیلانی دتمس تھود منصبہ ہائی کمانڈ بنو غوث اللہ تم بنو نشنا بغراون اس اختیار آمد دین بوشنا مختاری کول جس اتوئی تو وہی منصب چھو ایمی دتم تھود منصبہ تومت غوث اللہ اعظم منصبس پر بہنویت غوث لفظ لفظی معنی غوث کو فریاد رس بیاخ معنی غوث اس یوسی منگستا چھستی دیون عربی لغت میں تو اچھا توجہ بس ہو قاسم لقب چھ صلی اللہ علیہ وسلم بغیر ان لفظ معنی اصطلاحی کیفیت اس اندر غوث اس تی معنی جی یوسی منگستا چھستی دیون تو اس محبت اس من اشنا دا معنی نازل استا عربی ماحول اس اندر عربی عربک لینگویج اللغۃ العربیہ اسی سٹا فصیح و بلیغ فرماون ام اللغات یہ اسی چیز سارنی زبوین مول فرماون رسول اللہ فرمو صلی اللہ علیہ وسلم وشا توجہ اصل فرمو انا العربی وچوس عربی ولسانی العربیہ میں زبان چ لغت ولسان اہل الجنت العربیہ جنتیان سن زبان تی چ عربی ولسان القران العربیہ قران مجید زبان چ عربیہ لغت العربیہ ولسان الملائکہ العربیہ ملائکہ سن زبان چ عربیہ تو چ توجہ ولسان اللہ العربیہ اللہ تعالیٰ سن زبان تھی عربی تیلی قرآن مجید عربی اصل عربی لغت من یعنی کانس چیز مانگان چیز پہ دن شاعن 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 دن دے پن چیز دے داری ہم یا بچی مانگن دے امس پائی بڑس دستگیرس یہ مالا مال پن جدی پاکن حکم رب العالمین صلی اللہ علیہ وسلم جل وعلا یہ کورن مالا مال اشس دامان ناظرین تل بیت نابت کس رنگس من اس یہ ختم پوش یہ ختم پوش ناو اصل یہ سورہ فتح بیت نابت بیت الردوان حتی مکہ پت صلح حدیبیہ شجرت الردوان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ید اللہ فوق ایدیہم میانے ٹاٹھی محبوب صلی اللہ علیہ وسلم من پٹھو دست مبارک تھو من پٹھو پانے اللہ تعالیٰ دست مبارک یل زن خدا ہے ساتھ ہی چھسا کن کھور چھس کن جسم چھس کن مکان چھس سو چھ لا مکان اس من عرش مولا تیتھس تھدس مقام اس تے اس تھار سچ سچ نالانی مبارک سی صلی اللہ علیہ وسلم یہ چھ مقام مصطفیٰ صلی اللہ علیہ وسلم گو ختم پوش چھ ید اللہ فوق ایدیہم مظاہر یعنی بیت نابت خاطر پتہ دست مبارک رلوک مردن سی مستورات سی رلوک نہ آپس من تروک دست مبارک یعنی جمی گفیر گو چادر یہ بیت استغفار چادر بیت نابت چادر بیعت ممکن چھ تبلیغ وقت کی ممکن چھ مختصر یم تمہیدی کلمات بیان کرن تو ہن حضور قلب پود کرنے خاطر چادر آئی بارشس ات کر دست مبارک سی تھا صحابہ کرام آئی مرد مستورات بن بنی یہ موت کر اتھا یہ تسلسل پک برہم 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 یہ ووت دربار گاہی سیدنا غوث العظم دست پر ام پت ووت اولیاء کرام نش رضوان اللہ و رحمت اللہ تعالیٰ علیہ مجمعین یا پر آو اللہ میں کھا کیس لول مقدس موقع ونس یہ مشایخ را مسلسل اندر ارشاد و ادب تا نبی اللہ وسیلہ مرتضی حیدر شدیس یہ طریقہ مسلسل پوک مشائقن ہند ذریعہ اس مشائقن ہند تسلسل پوک کیا سا نا یہ مشائق را مسلسل اندر ارشاد و ادب اس ارشاد و ادب بیت نابت اس مجھ دت لوکن تا نبی اللہ وسیلہ یہ وسالت نبی پاک مرتضی حیدر شدس بی شاہی ولایتی کرم اللہ تعالی ویر المریدین سند کیا اس حوال دیون بار بار امی کیونکہ اللہ میں کھاکیس پر چوہش ناز تم سن ولی تم سن علامہ تمن ہکو علامہ ونت تھی توجہ
نت شمندش نت شرمندگی تمن ہکو بر حق علامہ علامہ بابا جوی دکھائی امام اعظم سوی خلیفہ محبوب العالم ناز کرو ات کلام بہرحال یہ سوئی صدیق اکبر یمس متعلق یوتہ لولک مقام دیت رسول رحمت صلی اللہ علیہ وسلم اوے بیم ہنا تعریف توشی من گشنا مختصر توجہ اپن کرن بیم واپ